ارشاد۔ چھِ یتھ شہارس وۄنۍ شامہٕ برونٛٹھٕے۔ چھِ یتھ شہارس وۄنۍ شامہٕ برونٛٹھٕے اژان مکانن وۄنۍ زن مسٲفر۔ چھِ یتھ شہارس وۄنۍ شامہٕ برونٛٹھٕے اژان مکانن وۄنۍ زن مسٲفر۔ چھِ بے بسی ہُنٛد کٕنان سودا بِہِتھ دُکانن وۄنۍ زن مسٲفر۔ چھِ یتھ شہارس وۄنۍ شامہٕ برونٛٹھٕے اژان مکانن وۄنۍ زن مسٲفر۔ چھِ بے بسی ہُنٛد کٕنان سودا بِہِتھ دُکانن وۄنۍ زن مسٲفر۔ تہٕ شعر چھِ دِلنواز صٲب۔ چھِ خوفہٕ زد ییٚتہِ گٔمٕتۍ سٲری تہٕ گُفتگوٗ ما کران کانٛہہ اکھ۔ چھِ خوفہٕ زد ییٚتہِ گٔمٕتۍ سٲری تہٕ گُفتگوٗ ما کران کانٛہہ اکھ۔ یِمے مےٚ سمکھان تِمن لیکھِتھ وُچھ مےٚ پٮ۪ٹھ زبانن وۄنۍ زن مسٲفر۔ چھِ خوفہٕ زد ییٚتہِ گٔمٕتۍ سٲری تہٕ گُفتگوٗ ما کران کانٛہہ اکھ۔ یِمے مےٚ سمکھان تِمن لیکھِتھ وُچھ مےٚ پٮ۪ٹھ زبانن وۄنۍ زن مسٲفر۔ تہٕ شعر چھِ، یِمن نہٕ منٛگنس تہِ ٲس فرصت یِوان سجدس اندر خۄدایس۔ یِمن نہٕ منٛگنس تہِ ٲس فرصت یِوان سجدس اندر خۄدایس، تِمے تُلِتھ نرِ منٛگان دوٗرے چھِ آستانن وۄنۍ زن مسٲفر۔ دوبارہ پڑھیے۔ یِمن نہٕ منٛگنس تہِ ٲس فرصت یِوان سجدس اندر خۄدایس، تِمے تُلِتھ نرِ منٛگان دوٗرے چھِ آستانن وۄنۍ زن مسٲفر۔ تہٕ شعر چھِ، خبر نہٕ تٔمۍ سٕنٛز دِوان کانٛہہ ییٚتہِ چھُ یُس نیران صُبحٲے بازر۔ خبر نہٕ تٔمۍ سٕنٛز دِوان کانٛہہ ییٚتہِ چھُ یُس نیران صُبحٲے بازر۔ سُہ رتہٕ بوٚڑُے ہٮ۪تھ پٮ۪وان ساوُن پوٚتُس مزارن وۄنۍ زن مسٲفر۔ خبر نہٕ تٔمۍ سٕنٛز دِوان کانٛہہ ییٚتہِ چھُ یُس نیران صُبحٲے بازر۔ سُہ رتہٕ بوٚڑُے ہٮ۪تھ پٮ۪وان ساوُن پوٚتُس مزارن وۄنۍ زن مسٲفر۔ تہٕ شعر چھِ، یہِ بے حیٲیی ژۄپٲرۍ شہرٕچ وۄنۍ مسجدن کُن لمُن ہٮ۪وان ٲس۔ یہِ بے حیٲیی ژۄپٲرۍ شہرٕچ وۄنۍ مسجدن کُن لمُن ہٮ۪وان ٲس۔ توے شاید یہِ چھۄکہٕ وتل اسہِ کٔرٕے زمانن وۄنۍ زن مسٲفر۔ یہِ بے حیٲیی ژۄپٲرۍ شہرٕچ وۄنۍ مسجدن کُن لمُن ہٮ۪وان ٲس۔ توے شاید یہِ چھۄکہٕ وتل اسہِ کٔرٕے زمانن وۄنۍ زن مسٲفر۔ تہٕ مقطع چھِ پیش۔ چھِ تشنہٕ ساقی وۄنۍ جانور تام کُلیو پٮ۪ٹھن ؤسِتھ پٮ۪وان وۄنۍ۔ چھِ تشنہٕ ساقی وۄنۍ جانور تام کُلیو پٮ۪ٹھن ؤسِتھ پٮ۪وان وۄنۍ۔ وۄنۍ تریشہِ بدلے بٔرِتھ تھاوان چھِ خوٗن بانن وۄنۍ زن مسٲفر۔ چھِ تشنہٕ ساقی وۄنۍ جانور تام کُلیو پٮ۪ٹھن ؤسِتھ پٮ۪وان وۄنۍ۔ وۄنۍ تریشہِ بدلے بٔرِتھ تھاوان چھِ خوٗن بانن وۄنۍ زن مسٲفر۔ تہٕ بہٕ کرٕ صدرِ محترمس اجازت چھِ، اگر یِہُنٛد اجازت آسہِ، بہٕ کرٕ بیٚیہِ۔ نہ، ہرگاہ اجازت چھِ یِوان صدرِ محترمس منٛگنہٕ، یِہوٚے گژھِ اجازت دیُن۔ سون اجازت کرِ نہٕ ییٚتہِ کٲم کِہیٖنۍ۔ غزلہِ ہُنٛد مطلع چھِ، مےٚ در جہانس اندر اوسُم امار وٲران۔